السلام علیکم ورحمۃ اللہ وبرکاتہ دوستو مے چھم تہ سری بھائی ٹھیک پڑے چھو اصل پڑے چھو اللہ تعالی تھنہ تہ صحت و سلامت دوستو تہ وشی لمپی سکن ڈیزیز چھ گاوے تن ممز تہ وشی کسے کتھ کن چھ مس ماز کر روخ کڑن یہ چھ یہ خلقن کھاناون پت تہ وشی بدبخت لئین کتہ چھ یم کسے تہ وشی یم کتھ کن چھ یم ماز کڑن یتن امس گائے یہ چھ ممز ام لمپی سکن ڈیزیز یس بیمار چھ ام سچ ممز یہ گاو تہ وشی یہ کتھ کن چھ مس ماز کڑن تہ پت چھ خلقن کھاناون اللہ تعالیٰ کرن رحم یہ کرزیو زیادہ کھوتہ زیادہ یہ ویڈیو شیئر مہربانی تو مہربانی کرتھ